بسم اللہ الرحمن الرحیم۔ یاسین چینلہِ منٛز تۄہہِ سارنٕے دوستن ہُنٛد استقبال۔ ہوا سے زیادہ ذکرِ الٰہی ضروری۔ یہِ چھُ یتھ ویڈیوس ناو۔ یتھ پٮ۪ٹھ کرو کتھ کہِ ہوا کھۄتہٕ تہِ زیادٕ ہسا چھُ انسان سٕنٛدِ خٲطرٕ ضروٗری ذکرِ حضرت اللہ جل شانہ۔ تہٕ وٕچھو یہِ کِتھ کٲٹھۍ گژھِ اَسہِ حٲصِل یا کِتھ کٲٹھۍ گژھِ اَسہِ یُتھ اللہ تعالیٰ ہَس سۭتۍ محبت، تٔمِس سۭتۍ یُتھ عشق کہِ ییٚمہِ ساتہٕ اَسہِ ہوا کھۄتہٕ تہِ زیادٕ ضروٗری باسہِ ذِکرِ الٰہی۔ 60 وُہُر ہیوٚتنَس بہٕ واتُن وۄنۍ تقریٖباً، تہٕ 27 ؤری گٔے مےٚ تقریٖباً یَتھ طریٖقت کِس علمَس سۭتۍ پَکان، یعنی محمد مقبول بٹ صٲبن، میٲنۍ رہبرِ کاملن مےٚ کتھ چھِ ؤنمٕژ، تہٕ تقریٖباً چھُ 27 ؤری چلان، تہٕ یِمن 27 ؤرین منٛز گوٚوُس بہٕ واریاہن جاین شبن تہِ، تہٕ علم تہِ بوٗز اورٕ واریاہ، تہٕ واریاہ دوس وٕچھ مےٚ ونان پنٕنۍ، تِم چھِ مےٚ ہمسیٖن، أسۍ چھِ بارٕنۍ پانہٕ ؤنۍ، اتھ چھُنہٕ شک کٕہٕنۍ، ناراضگی گژھِ نہٕ گژھٕنۍ کینٛہہ۔ یہِ چھِ کٲشِر پٲٹھۍ پزرٕچ کتھ، یہِ چھِ انسانس قبوٗل کرٕنۍ۔ یِم مےٚ وَنان، دَپان، "اَسہِ حظ اوس پھلٲنۍ پیٖر، اَسہِ حظ اوس پھلٲنۍ پیٖر، تٔمۍ ؤنۍ تربیت 2 ؤرِین، 3 ؤرِین، 4 ؤرِین، تہٕ مےٚ نہ حظ باسیو نہٕ کِہیٖنۍ۔" آز یِتھ کٔنۍ کانٛہہ دوس چھُ وَنان، دَپان، "ہے، مےٚ پَجاے نٮ۪مازِ 10-13 ؤرِین، روزدَر تہِ اوسُس روزان، سخاوت تہِ کَرییَم، ہُہ تہِ کَریاوُم، یہِ تہِ کَریاوُم، تہٕ مےٚ نہ سا باسیو نہٕ پانَس منٛز تبدیٖلی، نہ سا آیہِ نہٕ مےٚ پانَس منٛز کینٛہہ۔" تہٕ بہٕ اوسُس یہِ بوزان واریاہَن جایَن، تہٕ مگر بہرحال، مےٚ اوس نہٕ پانَس تہِ اَمیُک زیادٕ علم کینٛہہ، تہٕ اما یہِ کیٛاہ قٕصہ چھُ، یِم کیٛاہ چھِ یہِ وَنان؟ تہٕ کَتھ وٲژ پَتہٕ اوٚتَتھ کہِ ییٚلہِ مےٚ اَتھ نظر دِژ، ییٚلہِ اللہ تعالیٰ ہَن چشمو پٮ۪ٹھ پردٕ تھوٚد تُل، تہٕ اَتھ دِژ مےٚ نظر، مےٚ دوٚپ، پروردگار عالمیٖنہ، أسۍ کیٛاہ ٲسۍ وَنان؟ از تام ووٚنا کٲنٛسہِ میٲنۍ دوستن یا میٲنۍ، یہِ ہسا یہِ، یارن یا میٲنۍ بٲے کہِ ہے، تَلہٕ سا، بہٕ ہسا آسہٕ یہِ ہوا چے چے وۄنۍ تنگ، یتھ ہواہس دٔپۍتو تامتھ اُکُن روز، مےٚ نسا چھُ امِچ ضروٗرت کینٛہہ۔ یہِ ووٚنا زانٛہہ آسہِ کٲنٛسہِ تہِ؟ أکۍ ووٚنا از تام یہِ؟ کیازِ ووٚنُن نہٕ؟ یہِ چھِ کتھ سمجھٕنۍ ضروٗری۔ یہِ چھُ علمِ طریٖقت سمجھ، ایمان کتھ چھِ ونان۔ تِکیازِ ژےٚ چھے پَیی، اگر ہوا 2 مِنٹن تہِ اُدر یِدر گوٚو تہٕ بہٕ مۄکلیوُس۔ یہِ گوٚو ایمان۔ أتھۍ چھِ ایمان ونان۔ مےٚ چھُنہٕ تران فِکرِ ژےٚ کتھ چھُتھ ایمان ناو کوٚرمُت، تَمِچ چھَنہٕ مےٚ پتہ۔ مگر مےٚ نِش چھُ ایمان یی کہِ یہِ گوٚو ہواہس ایمان اَنُن کہِ بہٕ نہ سا ہیٚکہٕ اَمہِ ورٲے زِندٕ روٗزِتھ۔ تَوَے ووٚن نہٕ اَسہِ 70 ؤرِین زِندگٲنی منٛز زٕہٕنۍ کہِ ہواہٕچ چھَنہٕ وۄنۍ ضروٗرت، تَلہٕ سا تامَتھ تھٲیتون یہِ ہوا اُکُن۔ یا پتہٕ آیہِ أسۍ پننہِ تَتھ زندگی منٛز، تَتھ لوہ لنگرس منٛز، ییٚتٮ۪تھ أسۍ بتہٕ کھیوٚو، چاے چیٚیہِ، پلو لٲگۍ۔ اَسہِ ووٚنا زانٛہہ، ہے، وۄنۍ پلو لاجے، وۄنۍ کتھ لاگو بیٚیہِ؟ اَسہِ ووٚنا زانٛہہ، بتَے کھیٚیو، وۄنۍ کتھ چھُ بیٚیہِ کھیوٚن؟ اَسہِ ووٚنا زانٛہہ، بوٗٹھے لاجو، وۄنۍ کتھ چھُ بوٗٹھ لاگُن؟ تِکیازِ اتھ چھُ اَسہِ ایمان اوٚنمُت۔ یِمن چیٖزن چھُ اَسہِ ایمان اوٚنمُت۔ اگر أسۍ زیادٕ کھۄتہٕ زیادٕ 2 دۄہ 3 دۄہ ژھٕنو کھٮ۪ن چٮ۪ن ترٲیِتھ، ترٛیٚیہِ دۄہہِ چھُ بیٚیہِ کھیوٚن، پتہٕ ژورِ دۄہہِ چھُ کھیوٚن یا أڑۍ دۄہہِ چھُ۔ وۄنۍ چھِنہٕ أسۍ اللہ تعالیٰ سٕنٛدۍ تِم اصحابِ کہفا کینٛہہ، تیُتھ ایمان کتہِ انو أسۍ، یِمو زن نہٕ 309 ؤرین کِہیٖنۍ کھیوٚو، مگر تِمن اوس کھٮ۪وان تہٕ چاوان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ بہرحال، سُہ چھُ اکھ تھوٚد قصہٕ اکھ، توٚت کتہِ واتو۔ تہٕ مگر یہِ ونُن کہِ مےٚ نہ حظ گوٚو نہٕ کینٛہہ، ژےٚ کیٛاہ چھُتھ سمجھمُت اللہ تعالیٰ سٕنٛز ذِکِر؟ ژےٚ کیٛاہ ایمان چھُتھ تیٚلہِ خۄدایَس اوٚنمُت؟ ژےٚ کِتھ کٔنۍ ووٚنُتھ مےٚ کَرے 4 ؤرِین، 3 ؤرِین یہِ ہسا یہِ ذِکر و اذکار یا نٮ۪ماز پَجے، مےٚ نہ حظ باسیو کِہیٖنۍ۔ یہِ کیٛاہ ووٚنُتھ ژےٚ؟ یہِ کیٛاہ چھِ أسۍ وَنان؟ یعنی یہِ چھا ایمان؟ اَتھ چھا ایمان وَنان؟ ژےٚ چھے زندگٲنی بناوٕنۍ پنٕنۍ صرف رضایہِ حضرت اللہ جل شانہ سٕنٛدِ خٲطرٕ۔ یہِ اگر ییٚلہِ اَسہِ برابر ایمان آسہِ، تیٚلہِ وَنو نہٕ أسۍ یہِ زٕہٕنۍ کہِ ہے، بہٕ تے وَسہٕ ہا 2-4 ؤرِین رٲژ ہٕنٛزِ 2 بجہِ، مگر مےٚ نہ سا باسیو نہٕ کِہیٖنۍ۔ یہِ چھُ ایمانَس منٛز کٔمی۔ یہِ نَے گژھٮ۪کھ ژٕ وَننُے لفظ، ژٕ بناوَتھ پَنٕنۍ زندگی۔ اللہ تعالیٰ سٕنٛز ذِکرِ بناو ژٕ پَنٕنۍ زندگٲنی۔ ژٕ وَن، دَپ، اگر ہوا چوٚن مےٚ 5 مِنٹَن، 2 مِنٹَن مٔشِتھ گژھِ تہٕ گٔژھِنۍ، مگر خۄداے سٕنٛدِ یادٕ نِش گوٚژھُس نہٕ بہٕ جُدا گژھُن۔ ییٚلہِ ژٕ یُتھ ایمان کرکھ پٲدٕ، ژٕ وٕچھ تہٕ گُل تہٕ گۄلاب پھلنا أنٛدرٕ کِنہٕ پھلن نہٕ، نوٚو بہار یِیا کِنہٕ نہ یی۔ چٲنِس روحس یِنا پکھٕ۔ دپان شمس صٲب، مےٚ ٲسۍ ازلے غٲبٕکۍ پر، نہ خاکہٕ واو، نہ نار آب سر۔ گُزر شُد بر لامکانٕے، بہٕ کینٛہہ نَے کس وَنَے پانَے۔ ژٕ وٕچھ تہٕ چٲنِس روحس یِنا پتہٕ پر، یہِ وُڑیا کِنہٕ نہ وُڑِ۔ وۄنۍ ییٚلہِ ژےٚ یُتھُے ایمان، امہِ کھۄتہٕ چھُ ژوٚر ایمان چھُے اَنُن، ہوا کھۄتہٕ تہِ گژھی ژےٚ زیادٕ مضبوٗط ایمان آسُن خۄداے تعالیٰ ہس پٮ۪ٹھ۔ یعنی اگر أسۍ اندر کُن شاہ نِمو، 2 مِنٹن چھِ شاہ ہٮ۪کان رُکٲیِتھ، 4 مِنٹن چھِ شاہ ہٮ۪کان رُکٲیِتھ، یا کینٛہہ چھِ حفظِ دم تہِ آسان، تِم چھِ واریاہس کالس رُکاوان شاہ۔ مگر یُتھ ایمان انو أسۍ اللہ تعالیٰ ہس، پننِس خدایس، پننِس محبوبس، کہِ 2 سیکنڈن ہٕنٛدِ خٲطرٕ تہِ گژھو نہٕ أسۍ اَمہِ ذِکرِ نِش أسۍ غٲفِل گژھٕنۍ کینٛہہ، توٚتام یوٚتام یہِ ذِکرِ قلب عطا کرِ خداوندِ کریم۔ سۄ چھِ عطٲیی آسان پتہٕ ذِکرِ قلب۔ ییٚلہِ أمِس باسیو، نہ سا بندٕ چھُ پکان مےٚ کُن، تِکیازِ یہِ چھُ ونحن اقرب من حبل الورید چھُ یہِ، شاہ رگو کھۄتہٕ چھُ نزدیٖک، أمِس چھِ سٲرٕے پتہ، أمِس نِش ما چھُ کینٛہہ کھٔٹِتھ۔ تہٕ ییٚلہِ یہِ وٕچھان چھُ أمِس 10 ؤرین، 20 ؤرین، 30 ؤرین وٕچھُن پننِس بندس کہِ یہِ ہسا چھُ پکان برابر، أمِس گنے أنٛدرٕ میٲنۍ ماے تہِ، میون عشق تہِ گنیو أمِس أنٛدرٕ، تہٕ پتہٕ چھُ أمِس یہِ ذِکرِ قلب کران عطا۔ تہٕ پتہٕ چھُ انسان گژھان کٲشِر پٲٹھۍ آزاد ییٚمہِ ذِکرِ نِش، زبٲنی ہٕنٛدِ ذِکرِ نِش۔ پتہٕ کٔرتن یا متہٕ کٔرتن، اتھ چھُنہٕ زیادٕ قۭمتھا آسان کینٛہہ، تہٕ نہ کرنٕے چھُ پتہٕ ٹھیٖک۔ تِکیازِ ییٚمہِ ساتہٕ ذِکرِ قلب عطا گوٚو، تہٕ پتہٕ چھُ کٲشِر پٲٹھۍ انسان تٔتھۍ سۭتۍ۔ توے ووٚن پتہٕ، یہِ ہسا یہِ اتھ چھِ ونان، یہِ مُبارک حدیث چھُ، یہِ حظ یہِ عٲلمن ہٕنٛز نِندٕر تہٕ غٲفلہٕ سٕنٛز شب بیدٲری چھِ برابر۔ سُہ چھُ یِتھے کٲٹھۍ، تِکیازِ ییٚمہِ ساتہٕ عٲلمس ذِکرِ قلب اوس، ذِکرِ قلب ییٚمِس عطا گوٚو، سُہ شۄنٛگتن یا ہُشار روٗزتن، تتھ چھُ اکے معنی، تِکیازِ ذِکر چھِ چلان، سۄ ما چھِ رُکان؟ سُہ چھُ چالوٗ ذِکر۔ وۄنۍ سُہ چھُ اللہ تعالیٰ سُنٛد بجر، کس آسہِ قٕسمت ییٚمِس ذِکرِ قلب عطا کرِ خداوندِ کریم تہٕ کرٮ۪س، تِکیازِ اللہ پاک چھُ 70 ماجن برابر۔ یہِ چھُ، أمِس ہیوٗ رحیٖمٕے چھُنہٕ کانٛہہ، أمِس ہیوٗ غفوٗرٕے چھُنہٕ کانٛہہ، أمِس ہیوٗ پردٕ پوشی کرن وول رۄبٕے چھُنہٕ کانٛہہ۔ یِہوٚے یوت چھُ ذاتِ پاکہِ حضرتِ اللہ جل شانہ، ییٚمِس سٲنۍ حدٕ کھۄتہٕ زیادٕ ماے چھِ، یُس اَسہِ نظر چھُ آسان تھٲیِتھ، ہا یہِ بندے مےٚ کُن یی ہے، ہا یہِ بندے مےٚ کُن یی ہے۔ ییٚتٮ۪تھ زن مولانا چھُ ونان أکِس جایہِ، دپان، اللہ تعالیٰ ہس برونٛٹھ کنہِ ہسا چھنہٕ قٲبلیتٕچ ضروٗرتھٕے، ژٕ چھُکھا قٲبِل نہ چھُکھا، یہِ چھُنہٕ تہِ مانان اللہ تعالیٰ۔ تِکیازِ یہِ چھُ اَسہِ ییٚمہِ حدیث سۭتۍ تہِ ثٲبت گژھان، ییٚتٮ۪تھ حضور صلی اللہ علیہ وسلمو ووٚن، رتہٕ چھٔپۍ لوٚگُس بہٕ تٔہنٛدِس بابرکت ناوس، دوٚپُن، اگر ژےٚ آسمانس برابر تہِ گۄناہ چھی، سمندر کِس پھٔسِس برابر تہِ گۄناہ چھی، زٔمیٖن کٮ۪ن کُلٮ۪ن یِم پنہٕ ؤتھٕر چھِ، تیٖتیٛاہ تہِ گۄناہ چھی، ژٕ یہِ خداوندِ کریٖمس کُن، پزِ دِلہٕ کر ژٕ توبہٕ، أمۍ سٕنٛز رحمت دی کُنُے پھش چانٮ۪ن گۄناہن۔ گوٚو، اتہِ چھُ ثٲبت گژھان، قٲبلیت چھنہٕ اللہ تعالیٰ ہس نِش چلان۔ متہٕ ٲسۍتن انسان قٲبِل، یہِ چھُنہٕ ضروٗری کینٛہہ۔ اگر آسہِ تہِ، سُہ چھُ زیادَے اصل۔ مگر اگر وۄنۍ أسۍ ناقٲبِل چھِ، وۄنۍ ما ونو أسۍ دۄہے أسۍ چھِ ناقٲبِل، أسۍ نہ سا ہٮ۪کو خدایس برونٛٹھ کُن گٔژھتھٕے۔ توے وَنیٛاو مےٚ سارنٕے ویٖڈیوَن منٛز، تَلہ وۄتھ ژٕ 2 بجے راتھ، وۄتھ ژٕ کر ژٕ زارٕ پار أمِس پننِس خدایس، ہےٚ وَدُن أمِس برونٛٹھ کنہِ۔ یِتھ کٔنۍ لۄکُٹ شُر چھُ ماجہِ برونٛٹھ کنہِ وَدُن ہٮ۪وان، پتہٕ کوٗتاہ کرِ موج برداش؟ ٲخٕر چھِ سۄ اُدھر یِدھر کامٮ۪ن ژورن کران تہٕ آیہِ تہٕ ترٛٲوٕن أمِس بب شُرِس ٲسس منٛز۔ أمۍ سُنٛد وَدُن چھُس نہٕ برداش گژھان کینٛہہ۔ 50% چھُس محبت، اللہ تعالیٰ ہس چھُ 75% سون محبت۔ وٲنجہِ ہٕنٛدیو کنو بوٗزِ۔ ییٚلہِ نہٕ یہِ 50%ن منٛز سون وَدُن کرِ برداش، تہٕ رۄب کتہِ کرِ 75%ن منٛز سون وَدُن پتہٕ برداش؟ مگر ان اللہ مع الصابرین، یہِ چھِ بار بار آیت ؤنِتھ۔ اگرچہِ یہِ دُنیہکِس ہر کُنہِ شعبس منٛز تہِ ہیٚکہِ ہن استعمال یہِ آیت کٔرِتھ، مگر زیادٕ چھِ یہِ أمۍ سٕے عاشقہٕ سٕنٛدِ خٲطرٕ آمٕژ، یُس زن راتن پنُن پان چھُ موم بتی ہٕنٛدۍ پٲٹھۍ زالان۔ تہٕ پتہٕ چھُ یہِ وٕنۍ آسان دِوان انزن وتن، ژۄچہِ کرٛالن ووٚن، دوٚپُن، چشمہٕ لوسم وٕچھان وتے، أچھ مےٚ لوسم وٕچھان وتے، اشکیو کرے وتھ روٚن یے، حالا چھِنایو ژۄچہِ کرٛالن ووٚن یے۔ تہٕ ییٚتٮ۪تھ یہِ چھُ آسان، اتٮ۪تھ چھُ آسان پتہٕ یَتھ یہِ وٕنۍ دِوان۔ مگر أتھی ووٚن اللہ تعالیٰ ہن، ان اللہ مع الصابرین۔ دوٚپُن، ژٕ کر صبر، یا ان مع العسر یسرا، فان مع العسر یسرا۔ بلا شک ہسا چھِ تنگی سۭتۍ کُشادگی، مُشکِلس پتہٕ ہسا چھِ آسٲنی ضروٗر۔ تہٕ أمۍ خداوندِ کریٖمن ووٚن اَسہِ یہِ، دوٚپُن، ژٕ کر وۄنۍ صبر، ژٕ کر صبر، صبر کر ژٕ۔ تہٕ اِنسان گژھِ آسُن اَمہِ آیُک کہِ یہِ گژھِ نہٕ زانٛہہ ذِکرِ الٰہی سۭتۍ یا ودنہٕ سۭتۍ تنگٕے یُن، تٔتھۍ چھِ ایٖمان ونان۔ اگر أمۍ زانٛہہ دوٚپ، بہٕ تھوٚکُس ذِکِر کٔرۍ کٔرۍ اللہ تعالیٰ سٕنٛز، یا مےٚ وۄزوو واریاہ، مےٚ نہ سا گوٚو کِہیٖنۍ، یہِ چھُ تیٚلہِ ایٖمانٕے، یہِ چھُ ایٖمانو دوٗر۔ تیٚلہِ کَتہِ چھُ اللہ تعالیٰ ہَس اَسہِ ایٖمان اوٚنمُت؟ یِتھ کٔنۍ ژےٚ شاہَن اوٚنُتھ پنٕنٮ۪ن ایٖمان، پنٕنِس آکسیجنس یُس ژٕ چٮ۪وان چھُکھ، اَتھ اوٚنُتھ ژےٚ ایٖمان، ژےٚ چھے پَے اَمہِ وَرٲے روزٕ نہٕ بہٕ زِندٕ کِہیٖنۍ۔ اَمہِ کھۄتہٕ ژوٚر ایٖمان ییٚلہِ ژٕ خۄداوندِ کریٖمَس اَنَکھ، تیٚلہِ حظ چھُ گوٚبرا یہِ کَتھ، تیٚلہِ چھُ نجات۔ نَتہٕ گوٚو فی امان اللہ۔